إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم ومن ينقلب على عقبيه فلن يضر الله شيئا وسيجزي الله الشاكرين. قال النبي صلى الله عليه وسلم: لا تزول قدما عبد يوم القيامة حتى يسأل عن عمره فيما أفناه، وعن شبابه فيما أبلاه، وعن ماله من أين اكتسبه وفيما أنفقه، وعن علمه ماذا عمل فيه. وقال النبي صلى الله عليه وسلم: سبعة يظلهم الله في ظله يوم لا ظل إلا ظله، إمام عادل وشاب نشأ في عبادة الله تعالى، ورجل قلبه معلق في المساجد، ورجلان تحابا في الله اجتمعا عليه وتفرقا عليه، ورجل دعته امرأة ذات منصب وجمال فقال إني أخاف الله، ورجل تصدق بصدقة فأخفاها حتى لا تعلم شماله ماذا تنفق يمينه، ورجل ذكر الله خاليا ففاضت عيناه. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم أصلح لنا ديننا الذي هو عصمة أمرنا، الذي هو عصمة أمرنا. اللهم أصلح لنا دنيانا التي فيها معاشنا، وأصلح لنا آخرتنا التي إليها معادنا، واجعل الحياة زيادة لنا في كل خير، والموت راحة لنا من كل شر. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم انصرنا وانصر المسلمين في كل مكان. اللهم انصرنا وانصر المسلمين في كل زمان. اللهم اغفر لنا ولموتى الحاضرين. اللهم اغفر لنا ولموتى المسلمين. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آغازس اندر سٲری تعریف، سٲری حمد و ثنا، شکر و صفات بزرگی تہٕ برتری حقدار وحدہ لا شریک اللہ سبحانہ و تعالی۔ حمد و ثناء پتہٕ ٲسِن درود و سلام، درود و رحمت سید الاولین و سید الآخرین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ یِم پیغمبر صلی اللہ علیہ وسلم انسانیت خٲطرٕ، یتھ اُمت خٲطرٕ بعثت نموٗن دیُت قرار اللہ سبحانہ و تعالی، زِ تُہنٛدِ پرٛٮ۪تھ کُنہِ عملہِ منٛز ہسا چھُ اکھ ماڈل، تُہنٛدِ پرٛٮ۪تھ کُنہِ عملہِ منٛز چھُ اکھ نموٗن، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أزکِس یتھ جمعہ کِس خاص دۄہس پٮ۪ٹھ یتھ موضوعس متعلق أسۍ کتھ کرو، سُہ چھُ تِم ستھ اشخاص یِمن متعلق نبی کریم صلی اللہ علیہ وسلم فرمو، یِم چھِ خوش نصیب ستھ شخص۔ کمہِ انداز چھِ ستھ شخص یِم خوش نصیب؟ نبی علیہ الصلوۃ والسلام فرماوان، یِمن ستن اشخاصن کیٛاہ صفت چھُ؟ فرمووُکھ، "سبعة یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔" ستھ اشخاص چھِ تِم یِمن قیامت دۄہ اللہ تعالیٰ عرش کِس سایس تل جاے دی، ییٚمہِ دۄہ نہٕ کٲنٛسہِ بشر سُنٛد سایہِ آسہِ، ییٚمہِ دۄہ نہٕ کٲنٛسہِ انسان سُنٛد سایہِ پوشہِ، تمہِ دۄہ آسہِ اکوے سایہِ، سُہ آسہِ ییٚمِس سایہِ کرِ اللہ سبحانہ و تعالیٰ۔ مگر سُہ سایہِ چھُ نبی علیہ الصلوۃ والسلام فرماوان ستن اشخاصن پاتھِ سُہ سایہِ۔ أسۍ کرو اللہ تعالیٰ ہس دعا ابتداءً، "اللہم اجعلنا منہم۔" اے ربا، اسہِ تہِ تھٲیزِ یِمن ستن قٕسمہٕ کٮ۪ن افرادن اندر۔ یِم آسن قیامت دۄہ اللہ تعالیٰ سٕنٛدِس عرش کِس سایس تل۔ اتھ حدیثس چھُ راوی حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ چھُ مشہوٗر صحابی، یُس زبردست عبادت گزار اوس، متقی اوس، پرہیزگار اوس، ییٚمۍ سُنٛد اصلی ناو تُہۍ تھٲیِو یاد، عبد الرحمن بن صخر۔ أمۍ سٕنٛدِس ناوس متعلق چھُ اختلاف، کیازِ کہِ یہِ گوٚو پننہِ امہِ کنیت، امہِ لقب سۭتۍ مشہوٗر، ابو ہریرہ۔ ہریرہ چھُ ونان عربی پٲٹھۍ برٛارِ۔ یہِ اوس اکہِ لٹہِ پننِس صحنس اندر برٛارِ سۭتۍ گِنٛدان۔ نبی علیہ الصلوۃ والسلام وُچھ یہِ برٛارِ سۭتۍ گِنٛدان، آلو کوٚرہس، "یا ابا ہریرہ رضی اللہ تعالیٰ عنہ۔" پتہٕ ٲسۍ أمِس سٲری ونان، یہِ گوٚو وۄنۍ ابو ہریرہ، ابو ہریرہ۔ أمِس یُس اصلی ناو اوس عبد الرحمن بن صخر، سُہ گوٚو لوٗکن مُشتٕے۔ اور یہِ کوٗتاہ عظمت وول صحابی چھُ، یتھ دُنیاہس منٛز وٕنکٮ۪ن وٕچھِو تُہۍ، ساروٕے ہٕنٛدِ کھۄتہٕ تنقیٖد چھِ أمِس صحابیَس پٮ۪ٹھ یِوان کرنہٕ۔ علی الخصوص شیعہ تہٕ روافض یِم تنقیٖد چھِ کران، تِم چھِ کران أکِس أمِس صحابیَس۔ ریٖزن چھو پَے کیٛاہ؟ أمۍ چھِ قریباً قریباً 2.5 ؤرین صحبت کٔرمٕژ اختیار نبی کریم صلی اللہ علیہ وسلم۔ 2.5 ؤرین منٛز چھِ أمۍ 5374 احادیث مبارک روایت کٔرمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم لوٗکھ چھِ سوال کران، ہے، 2 ؤری یہِ کُس معاملہٕ چھُ، 2.5 ؤری یہِ کُس معاملہٕ چھُ، أمۍ کپٲرۍ کٔرۍ ییٖتیٛاہ حدیث؟ ہے، یہِ ہسا چھُ پانے گڑان حدیث۔ یہِ چھُنہٕ أزۍ یوت یہِ اختلاف ووٚتھمُت کینٛہہ، بلکہِ تمہِ وقتہٕ تہِ وۄتھیو یہِ اختلاف۔ یِمن لوٗکن منٛز گوٚو انتشار پٲدٕ، شاید چھُ ابو ہریرہ پانے گڑان حدیث۔ نتہٕ کتہِ، ییٚتہِ چھُ انس بن مالک رضی اللہ تعالیٰ عنہ، تٔمۍ کٔر 10 ؤرین خدمت نبی کریم صلی اللہ علیہ وسلم، صلی اللہ علیہ وسلمس، تیٚلہِ تہِ چھِنہٕ ییٖتیٛاہ حدیث کٔرمٕتۍ روایت۔ یہِ تھٲیزیو یاد، یہِ چھُ تِمن صحابیو اندر یِمن ونان چھِ، یِم گٔے مکثرین صحابہ، یِمو ساروٕے کھۄتہٕ زیادٕ حدیث چھِ روایت کٔرمٕتۍ۔ اول نمبرس پٮ۪ٹھ چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ ییٚلہِ تمہِ وقتہٕ کِس بادشاہس نِش شیٚچھ آیہِ، ہے، ابا ہریرہ چھُ ییٖتیٛاہ حدیث ونان، یہِ چھُ شاید پانے گڑان۔ بُلاونہٕ آو ابو ہریرہ۔ یہِ ووٚنہس نہٕ، اے ابو ہریرہ، ژٕ چھُکھ حدیث پانے گڑان؟ نہ۔ بادشاہن دوٚپُس، اے ابو ہریرہ، 100 حدیث یا 200 حدیث بوزناو۔ ابو ہریرہ تھوٚوُکھ بادشاہس بٕتھِ کَنۍ کھڑا۔ پٔتۍ کِنۍ تھوٚو بادشاہن پردس پٔتۍ کِنۍ اکھ کاتب، یُس یہِ لیکھان اوس یِم حدیث۔ ابو ہریرہ چھُ پران اکھ اکھ حدیث، ہُہ کاتب چھُ لیکھان۔ برابر بوزنٲے ابو ہریرہن 200 حدیث۔ دۄہ گوٚو، زٕ دۄہ گٔے، ترٛےٚ دۄہ گٔے، بیٚیہِ آو ناد کرنہٕ ابو ہریرہ۔ اے ابو ہریرہ، ترٛےٚ دۄہ برونٛٹھ بوزنایَکھ تِم حدیث، تَلہٕ سا بیٚیہِ بوزناو تِم حدیث۔ ہُمِس کاتبس آو وننہٕ، ژٕ تھٲیزِ نظر، یہِ ونیا برابر تِمے حدیث۔ اگر أمۍ گڑبڑ کوٚر، امیُک مطلب گوٚو، یہِ چھُ پانے حدیث گڑبڑ۔ کاتب چھُ نظر تھٲیِتھ حدیثن۔ سیم الفاظ چھُ پران، بلکہ مع السند چھُ پران ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ بادشاہ گوٚو حیران، دوٚپُن، نہ، یہِ ہیٚکہِ نہٕ یِتھ کٲٹھۍ، حالانکہ وۄنۍ دَپہٕ ہاو أسۍ ترتیٖبس منٛز ما گژھِ اورٕ یورٕ، سیٖکوینس تہِ ڈلے نہٕ کینٛہہ۔ تَمے ترتیٖب بوزنٲے حدیث ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ وجہ اوس، أمِس اوس بچپنس منٛز دعا کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ یتھ حدیث مبارکس راوی۔ اتھ حدیثس منٛز آو وننہٕ، ستن انسانن تھایہِ اللہ تعالیٰ عرشُک سایہِ قیامت دۄہ۔ مگر گۄڈنیُک سوال تھٲیزیو تُہۍ أزکِس خطبس منٛز یاد۔ کیٛاہ ستَے قٕسمٕکۍ اشخاص آسہِ نا یِمن اللہ تعالیٰ عرشہِ کِس سایس تل دی جاے؟ ییٚلہِ أسۍ تمام حدیثن ہُنٛد علماء کرام مطالعہ چھِ کران، اتہِ چھِنہٕ نہ ستَے اشخاص چھِنہٕ کینٛہہ، قریباً قریباً چھِ یِم 14 اشخاص سمان مختلف حدیثن اندر، یِمن عرشُک سایہِ کرِ یوم القیامت دۄہ نصیبس اللہ سبحانہ و تعالیٰ۔ یِتھ کٲٹھۍ زن أکِس حدیثس اندر چھُ آمُت، یُس صحیح بخاری و صحیح مسلمس اندر چھُ، زِ صحابی اکھ اوس، أمۍ اوس قرض دیُتمُت أکِس بیٚیِس مُسلمان بٲیِس۔ رَٹ سا، یِم ہسا گٔے میون یہِ ژےٚ قرض، کر سا دِیَکھ واپس، 10 دُہۍ ہسا دِمے واپس، 15 دُہۍ ہسا دِمے واپس۔ ییٚلہِ صحابی آو وۄنۍ أمِس نِش قرض وصوٗل کرنہٕ خٲطرٕ 10 دُہۍ، 15 دُہۍ، یہِ چھُ بِہِتھ أنٛدٕر کَنہِ۔ یُس یہِ مقروض اوس، قرض دار اوس، أمۍ سوٗز نیٚچوٗ پنُن نٮ۪بر، دوٚپنس، أمِس دپ قرض دارس مول چھُنہٕ ییٚتہِ کینٛہہ۔ یِتھ کٲٹھۍ از تہِ چھُ کانٛہہ مول سوزان پننِس اولادس، دپُس، مول چھُیی نہٕ ییٚتہِ۔ أمۍ انسانن تہِ کٔر یِہوٚے کٲم، دوٚپنس، ہے، سُہ چھُے نہٕ ابوٗ جی ییٚتہِ کینٛہہ۔ أمۍ صحابین ہوو أمِس بچس، تھٲینس قسم وغیرہ، ہے، اپُز مہٕ وَن، اللہ تعالیٰ ہس کھوژ۔ تہٕ بچس ژوٚل پوٚز نیٖرِتھ۔ بچن دوٚپُس، آ، سُہ چھُ مول أنٛدرٕ کنی، تٔمۍ وَنیٛاو مےٚ اپُز ؤنِتھ۔ یہِ آو أمِس، ہے، اکھ دیُتُے ژےٚ مےٚ قرض، بیٚیہِ چھُکھ ژٕ اپُز وَنان، بیٚیہِ چھُکھ ژٕ بچس سۭتۍ اپُز وَنناوان، بیٚیہِ چھُکھ ژٕ کھٔٹِتھ بیٚہوان۔ یہِ شخص درٛاو نٮ۪بر، یہِ مقروض انسان، ییٚمِس یہِ قرض اوس۔ دوٚپنس، از چھے مےٚ انتہٲیی سختی، از چھُ مےٚ تجارتس منٛز گوٚمُت نۄقصان، از چھُنہٕ مےٚ مال کُنہِ، از چھُ مےٚ غریٖبی۔ مےٚ دوٚپ، اگر بہٕ نٮ۪بر نیرٕ، مےٚ ما گژھِ ژےٚ سۭتۍ اپُز۔ اَمے وَنیٛاو مےٚ اَپُز، اَمے سوزیٛاو مےٚ پَنُن اولاد نٮ۪بر کُن ژےٚ وَننہٕ خٲطرٕ، دَپُس مول چھُنہٕ ییٚتہِ۔ یِتھ کٲٹھۍ واریاہ لوٗکھ از تہِ ہیٚکن قرض دار ٲسِتھ، رب العزت کٔرِن سارنٕے قرض دارن ہٕنٛدِس قرضس نہٕ۔ أمۍ تہِ ووٚن أمِس، دوٚپنس، ہے، بہٕ چھُس سخت قرض دار، ہے، یِتھ کٲٹھۍ گوٚوُم نۄقصان، کِہیٖنۍ چھُم نہٕ وٕنکٮ۪ن۔ أمۍ صحابین ووٚن أمِس، دوٚپنس، یُس یہِ ایگریمنٹ ژےٚ تہٕ مےٚ اوس لیوٚکھمُت، معاہدٕ ژےٚ تہٕ مےٚ اوس لیوٚکھمُت، صحیفہٕ ژےٚ تہٕ مےٚ اوس لیوٚکھمُت، بہٕ چھُسے یہِ مٹاوان۔ آ، بہٕ چھُسے دپان، زندگی منٛز ییٚمہِ ساتہٕ تہِ طاقت گژھِ، یہِ پونٛسہٕ دیٖزِ مےٚ واپس، یہِ مال دیٖزِ مےٚ واپس۔ البتہ اگر نہٕ زندگی منٛز کُنے ساتہٕ طاقت گوٚو یہِ پونٛسہٕ واپس دِنُک، تیٚلہِ چھُ یہِ معاف کران۔ کیازِ کہِ نبی کریم صلی اللہ علیہ وسلم چھُ فرمان، ییٚمۍ مقروض انسانس مہلت دِژ یا ییٚمۍ مقروض انسان سُنٛد قرض معاف کوٚر، اللہ تعالیٰ کرِ یوم القیامت دۄہ أمِس عرش کِس سایس تل جاے۔ گوٚو، امہِ حدیث مبارکہٕ تل توٚر اسہِ فکرِ، واریاہ اشخاص چھِ تِم، قریباً قریباً 14، یِمن عرش کِس سایس تل اللہ تعالیٰ قیامت دۄہ جاے۔ تہٕ مگر یتھ حدیثس منٛز آیہِ ستھ جمع کرنہٕ۔ اتٮ۪ن چھِ اسہِ یِمن ستن ہٕنٛز فضیلت یِوان سمجھ، یِمن ستن ہٕنٛز اہمیت یِوان سمجھ، یِم أکسٕے حدیثس منٛز ذکر کٔرۍ نبی کریم صلی اللہ علیہ وسلم۔ گۄڈنیُک نۄقطہٕ ہیٚچھِو تۄہہِ از، نہ ستٕے قٕسمٕکۍ انسان چھِنہٕ کینٛہہ، قریباً چھِ 14۔ گۄڈنیُک نۄقطہٕ تھٲیزیو یاد۔ نمبر 2، حدیثس منٛز آو وننہٕ، اللہ تعالیٰ کرِ یِمن پننِس سایس تل جاے۔ کیٛاہ یہِ چھِ اَسہِ عرشُک سایہِ کِنہٕ اللہ تعالیٰ سُنٛد سایہِ آسہِ؟ اگر أسۍ حدیثُک ظٲہری معنی نِمو، تیٚلہِ چھُنہٕ اَنان یہِ آسہِ اللہ تعالیٰ سُنٛد سایہِ۔ مگر پرٛٮ۪تھ ساتہٕ ظٲہری معنی کڑُن چھُنہٕ صحیح کینٛہہ۔ یِتھ کٲٹھۍ أسۍ ونان چھِ، القرآن یفسر بعضه بعضا، قرآن چھُ بعض بعضس یعنی تفسیٖر کران، وضاحت کران۔ یِتھے کٲٹھۍ چھُ اکھ حدیث بیٚیِس حدیثس وضاحت کران۔ تَمہِ ییٚلہِ اکھ اِنسان حدیث آسہِ وٕچھان، یہِ گژھِ نہٕ دَپُن، "ؤلِو، ؤلِو، ہے، ؤلِو سا، یہِ کیٛاہ چھُ دٔلیٖل تہٕ درٛاو۔" نہ۔ حدیثن ہُنٛد مُطالعہ چھُ کرُن، سارنٕے حدیث چھِ جمع کرٕنۍ، پتہٕ چھُ وٕچھُن اَتہِ کُس مسلہٕ نیرِ۔ أکِس حدیثس تھپھ کٔرِتھ چھَنہٕ دَپُن، "ہو، لوٚبوے کینٛہہ۔" نہ۔ ییٚلہِ أسۍ مُختٔلِف حدیثن کُن نظر چھِ ترٛاوان، اگر أسۍ اَمہِ حدیثُک ظٲہری معنی نِمو، تیٚلہِ چھُ تران فِکرِ اللہ تعالیٰ سُنٛد سایہِ آسہِ۔ مگر ظٲہری معنی تل گٔے واریاہ مُسلِم گُمراہ، واریاہ اِنسان گُمراہ، یِمو قرآنِ مجیٖد کِس ظٲہری معنیَس تاویٖل کٔر۔ یِمن أسۍ وَنان چھِ، یِم گٔے مُسلِم ماڈرنِسٹٕز۔ قرآن مثال اکھ وَنہٕ بہٕ یِتھ کٲٹھۍ، کِتھ کٲٹھۍ چھِ تِم قرآنِ مجیٖدس تاویٖل کران۔ اللہ تعالیٰ چھُ قرآنِ مجیٖدس منٛز فرماوان، "وَقَدْ خَلَقْنَاكُمْ أَطْوَارًا"، مےٚ کٔرۍمو تُہۍ مُختٔلِف مراحلو کِنۍ پٲدٕ۔ گۄڈٕ ٲسوٕ تُہۍ أکِس سٹیجس، پتہٕ ٲسوٕ بیٚیِس سٹیجس۔ واریاہ گاٹٕلۍ ؤتھۍ، دوٚپُکھ، ہے، اَمیُک مطلب گوٚو ڈاروِن چھُ پوٚزُے اوسمُت وَنان۔ یۄس تٔمۍ سۄ تھیوری دِژاے، تھیوری آف ایولیوشن، اِنسان اوس گۄڈٕ پوٚز، پتہٕ بنیو اِنسان، پتہٕ آیہِ أمِس منٛز کینٛہہ چینجز، وقتس سۭتۍ سۭتی بنیو اِنسان۔ تِمو کوٚڑ اَمہِ منٛز قرآنِ مجیٖد منٛز دٔلیٖل، مگر تِمو نیوٗ قرآنِ مجیٖدُک ظٲہری معنی اَتٮ۪ن، حالانکہ اَتھ اوس نہٕ یہِ معنی بالکل تہِ۔ حتیٰ کہ تِہُنٛد یہِ معنی کڑُن چھُ سراسر قرآنس خلاف۔ کیازِ کہ رب العزتن ییٚمہِ ساتہٕ ابلیسس ونیو، "ژٕ کر أمِس آدمس سجدٕ"، تٔمۍ کوٚر نہٕ کینٛہہ۔ ربن کیٛاہ ووٚنُس؟ "یا ابلیس، ما منعک ان تسجد لما خلقت بیدی؟" اے ابلیسا، ژےٚ کیازِ کوٚرُتھ نہٕ تٔمِس انسانس سجدٕ؟ ژٕ کٔمۍ رُکووُکھ سجدٕ کرنہٕ نِش، یُس انسان مےٚ پننیو اتھو پٲدٕ کوٚر؟ رب فرماوان، مےٚ کوٚر انسان پننیو اتھو پٲدٕ۔ یِم دپان، نہ، یہِ آو پزِ۔ اتٮ۪ن چھِ یِم، یۄس یہِ تاویٖل چھِ، یہِ چھِ باطل تاویٖل۔ تَمے گژھِ نہٕ اکھ انسان ظٲہری معنیَس تھپھ کڑُن کینٛہہ۔ تو اَمہِ حدیث، تیٚلہِ آو اتٮ۪ن حدیثس منٛز وننہٕ، اَسہِ کوٚر انسان مُختٔلِف مراحلو منٛز پٲدٕ۔ سُہ معنی کیٛاہ چھُ؟ جواب چھُ رب العزت سورۃ المومنونس اندر دِوان۔ دپان، رب، تُہۍ ییٚلہِ پننہِ ماجہِ ہٕنٛدِ یٔڈ اندر ٲسوٕ، تُہۍ ٲسوٕ اکہِ آبہٕ پھیٚرچہِ شکلہِ اندر، اکہِ نطفہٕ چہِ شکلہِ اندر۔ پتہٕ گٔے اتھ 40 دۄہ اتھ آبہٕ پھیٚرِس۔ پتہٕ بنیو اتھ کھُنہٕ لتھڑ 40 دۄہ بعد۔ پتہٕ گٔے بیٚیہِ 40 دۄہ، پتہٕ بنیو اتھ ماز ٹُکڑٕ۔ یِتھ کٲٹھۍ حدیثس منٛز چھُ آمُت، "إن أحدكم يجمع خلقه في بطن أمه 40 يوما نطفة، ثم يكون علقة، ثم يكون مضغة۔" پتہٕ ٲسِو تُہۍ ماز ٹُکڑٕ چہِ شکلہِ منٛز 40 دۄہن۔ "ثم يرسل إليه الملك"، ربن سوٗز آسمان پٮ۪ٹھ فرشتہٕ۔ "فينفخ فيه الروح"، ژےٚ ٲسی ماجہِ ہِنٛدِ یٔڈ اندر وٕنہِ ژورے رٮ۪تھ گٔمٕتۍ، اللہ تعالیٰ ہن سوٗز فرشتہٕ، تٔمۍ ترٛوو ژےٚ منٛز روح۔ "ويؤمر بأربع كلمات"، امہِ ساتہٕ لیکھن ژور چیٖز، "بكتب رزقه"، أمِس انسان سُنٛد رزق کوٗتاہ چھُ دُنیاہس، "وعمله"، یہِ انسان کِژھ عمل کرِ دُنیاہس اندر، یہِ چھُ یہِ فرشتہٕ لیکھان، امہِ ساتہٕ چھُ بچہِ آسان ماجہِ ہِنٛدِ رحمس اندر۔ "وعمله وشقي أو سعيد"، یہِ انسان آسہِ نیک کِنہٕ یہِ انسان آسہِ بدبخت، یِم ژور چیٖز چھُ اللہ تعالیٰ یعنی امہِ ساتہٕ أمِس فرشتس اتہِ لیکھناوان۔ رزق، عمر، عمل، اور یہِ آسہِ نیک کِنہٕ یہِ آسہِ بدبخت۔ یہِ چھُ امہِ حدیث، یہِ چھُ امہِ آیہِ مبارکُک معنی۔ مگر ہُمو، یِمن ونان چھِ، یِم گٔے ماڈرنسٹس، یِمو کوٚڑ اتھ معنی، اللہ تعالیٰ ہن ہسا کوٚر، یعنی اتٮ۪ن ہسا چھِ پرٛوٗو گژھان ڈاروِن سٕنٛز تھیوری۔ گوٚو ظٲہری معنیَس کُن چھُنہٕ اَسہِ گژھُن۔ ییٚلہِ أسۍ وۄنۍ غلبہٕ ہن حدیثن ہُنٛد مُطالعہ چھِ کران، اَسہِ چھُ تران فِکرِ، ییٚلہِ اللہ تعالیٰ عرش، یعنی اللہ تعالیٰ قیامت دۄہ سایہِ کرِ یِمن ستن قٕسمہٕ کٮ۪ن اشخاصن، سُہ آسہِ نہٕ رۄبہٕ سُنٛد سایہِ کینٛہہ، سُہ آسہِ عرشِ عظیٖمُک سایہِ۔ گٔے زٕ نۄقطہٕ ہیٚچھوٕ تۄہہِ۔ نمبر 1، زِ یِہوٚے یُس أسۍ دوٚیِم کوٚر ذِکِر، یہِ سایہِ یُس زَن آسہِ، یہِ ہسا آسہِ عرشِ عظیٖمُک سایہِ۔ نمبر دوٚیِم پویِنٛٹ یُس اَسہِ ہیوٚچھ، سَتَے قٕسٕم اِنسان ہسا چھِ غلبہٕ۔ وۄنۍ تھٲیِو تُہۍ یاد، کُس کُس اِنسان چھُ یِمَن اللہ تعالیٰ سٕنٛز یوم القیامت دۄہ عرشُک سایہِ کرنہٕ۔ اور دعا کٔرۍزیو رب العزتس، اللہ تعالیٰ بنٲیِن أسۍ یِمو ستو اشخاصو اندر۔ اور پننہِ عملہِ سۭتۍ تہِ کرو کوٗشش، أسۍ گٔژھۍ یِمو ستو انسانو منٛز بنٕنۍ۔ نمبر 1 تھٲیزیو یاد، امام عادل، عادل امام، حکمران، بادشاہ یُس عدل کرن وول آسہِ۔ گۄڈٕنیتھ نِمو أسۍ بوٚڑ معنی مُراد، یُس مُسلمانن ہُنٛد بادشاہ آسہِ، مُسلمانن ہُنٛد خلیفہ آسہِ، مُسلمانن ہُنٛد زیُٹھ آسہِ، مگر آسہِ عدل پسند، أمِس تھایہِ اللہ تعالیٰ عرشہِ کِس سایس تل یوم القیامہ۔ مگر ییٚمِس یہِ زِچھر پاتھیو، ییٚمِس یہِ ریگارڈ پاتھیو، عہدٕ پاتھیو، أمِس کرِ رب العزتس اتھ عہدس متعلق سوال۔ تمے ٲسۍ سٲنۍ اسلاف کھوژان یہِ زِچھر رٹنس منٛز۔ ییٚتہِ چھُ شخص خۄش گژھان، بہٕ بنیوہس مسجد ہُنٛد زیُٹھ تہٕ بہٕ چھُس شاید وۄنۍ ترٛٹھ۔ وۄنۍ بنووہس بہٕ گامُک زیُٹھ تہٕ وۄنۍ چھَنہٕ مےٚ شاید ذمہٕ دٲری کِہیٖنۍ۔ وۄنۍ بنووہس بہٕ مسجد ہُنٛد صدر تہٕ وۄنۍ چھَنہٕ مےٚ ذمہٕ دٲری کِہیٖنۍ۔ امام عادل، ژٕ گژھکھ عدل پسند زیُٹھ آسُن۔ نبی علیہ الصلوۃ والسلام فرمو، "کلکم راع و کلکم مسئول عن رعیتہ۔" تۄہہِ منٛز چھُ پرٛٮ۪تھ کانٛہہ اکھ ذمہٕ دار پننِس اتھ ریوڑس متعلق، پننِس اتھ یِمن سُہ زیُٹھ آو بناونہٕ، أمِس یی یِمن متعلق سوال کرنہٕ۔ سۭتی فرمووُکھ حدیثس اندر، یُس ہسا امام آسہِ، "فالامام الذی علی الناس راع وهو مسئول عن رعیتہ۔" یُس لوٗکن ہُنٛد زیُٹھ آو بناونہٕ، مسجد ہُنٛد زیُٹھ آو بناونہٕ، مسجد ہُنٛد امام آو بناونہٕ، مسجد ہُنٛد صدر آو بناونہٕ، أمِس کرِ رب اتھ ذمہٕ دٲری متعلق سوال۔ ژےٚ رچایتھ یتھ یہِ ذمہٕ دٲری، مگر کُنہِ حدس تام گوٚکھا یہِ ذمہٕ دٲری نکھٕ والنہٕ خٲطرٕ تیار؟ اتھ ذمہٕ دٲری سۭتۍ کوٚرتھا انصاف؟ ژےٚ رٔٹٕتھ ذمہٕ دٲری، بہٕ گوٚوُس مسجد ہُنٛد زیُٹھ أزکہِ پٮ۪ٹھ، مگر مسجد منٛز یِم معاملات ٲسۍ، اتہِ اوس درسُ قرآن، درسِ حدیث سٹارٹ کرُن، سُہ کریتھا، یہِ ذمہٕ دٲری رٹیتھا؟ أمِس یی اتھ متعلق سوال کرنہٕ۔ بیٚیہِ، "والرجل راع على أهل بيته وهو مسؤول عن رعيته۔" اکھ مۄہنیو، اکھ انسان، أمِس یی پننِس اہل و عیالس متعلق سوال کرنہٕ۔ ژےٚ کوٚرُتھ نکاح، ژےٚ زایی شُرۍ، مگر کُنہِ حدس تام گوٚوکھا شُرٮ۪ن ہٕنٛدۍ حقوٗق پوٗرٕ کرن وول؟ یِم حقوٗق وٲلِتھ نکھٕ، ژےٚ کوٚرتھا پننٮ۪ن شُرٮ۪ن درمیان عدل؟ ژےٚ کوٚرتھا پننِس اہل و عیالس عدل؟ أمِس یی اتھ متعلق سوال کرنہٕ۔ یِتھے کٔنۍ فرمووُکھ، یۄس خاتوٗن چھِ، أمِس خاتوٗن تہِ یی سوال پرٛژھنہٕ پننٮ۪ن شُرٮ۪ن متعلق، پننِس خاوندس متعلق، ژٕ بنییکھا پنٕنۍ ذمہٕ دٲری نکھٕ والان؟ الغرض چھِ اَسہِ یِژٕے ہن ہیٚچھِنۍ، ییٚمِس تہِ یہِ عہدٕ کوٚر رب العزتن عطا، چاہے کانٛہہ سکوٗلس اندر اُستاد چھا، أمِس یی اتھ پننِس ریوڑس، پننٮ۪ن یِمن سٹوڈنٹن متعلق سوال کرنہٕ۔ چاہے کانٛہہ مسجد ہُنٛد زیُٹھ بنیووا، أمِس کرِ رب العزت اتھ متعلق سوال۔ چاہے گرُک زیُٹھ چھا کانٛہہ، أمِس کرِ رب العزت اتھ متعلق سوال۔ بلکہ زیُٹھ گژھِ آسُن عمر بن عبدالعزیزس ہیوٗ رحمت اللہ علیہ۔ ییٚلہِ اکھ خاتوٗن آیہِ سمکھنہِ عمر بن عبدالعزیزس، أمۍ سٕنٛدۍ خاتوٗن بیٚہنٲو یہِ پتھر أکِس جایہِ یہِ خاتوٗن۔ یۄس یہِ خاتوٗن سمکھنہِ ٲس آمٕژ، دوٚپُن، "ییٚتٮ۪ن ما چھُ بچن کوٚرمُت پِشاب؟ تۄہہِ تھووس بہٕ أدرِس، یہِ چھُ اوٚدُر تَلہٕ۔" عمر بن عبدالعزیز رحمت اللہ علیہ سٕنٛز گرواجِنۍ چھَس وَنان، دَپان چھِس، "ییٚتٮ۪ن چھُس ییٚمہِ قومُک سردار عمر بن عبدالعزیز راتس وَدان آسان، مےٚ ما گژھِ کٲنٛسہِ اُمتیَس سۭتۍ، کٲنٛسہِ فردس سۭتۍ نااِنصٲفی۔" یِم ٲسۍ سٲنۍ سردار۔ اور سون مانُن چھُ ییٚمہِ اُمتُک ساروٕے کھۄتہٕ بوٚڑ عادل حکمران، ساروٕے کھۄتہٕ بوٚڑ عادل شخص، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ اسلام چھُ عدل پسند دیٖن، اسلامس منٛز چھُ بذاتی عدل موجود۔ مگر دُنیاہس منٛز وٕچھِو تُہۍ، واریاہ تحریٖک چھِ یِوان چلاونہٕ فیمنزم کہِ ناوٕ سۭتۍ، زِ مستوٗراتن نسا چھِ اسلامن رائٹس دِتمٕتۍ، حقوٗق دِتمٕتۍ کینٛہہ۔ مگر اگر أسۍ باقین مذاہبن مقابل اسلامٕچ کتھ کرو، اسلامن چھِ ساروٕے ہٕنٛدِ کھۄتہٕ زیادٕ حقوٗق دِتمٕتۍ أکِس مستوٗراتہِ۔ یہِ چھُ الگ موضوع۔ حتیٰ کہ باقی مذاہبن منٛز چھِ عورت یِوان ٹِشوٗ پیپرٕکۍ پٲٹھۍ استعمال کرنہٕ۔ یتھ ٹِشوٗ پیپرس کیٛاہ کٲم چھِ آسان؟ یوٗز اینڈ تھرو، استعمال کرو اور پھینکو۔ یِہوٚے چھِ باقین مذاہبن اندر تہٕ باقین آیڈیالجین منٛز أکِس عورت ہٕنٛز حیثیت۔ مگر یہِ چھُ اونلی اسلام، ییٚمۍ أکِس مستوٗراتہِ ریگارڈ دیُت، عزت دیُت، أمِس آنر دیُت، عدل کوٚرُن أمِس مستوٗراتہِ سۭتۍ۔ عدل مطلب گٔے نہٕ اِکویلٹی۔ ییٚتہِ نہٕ کانٛہہ وَنہِ عدل گٔے اِکویلٹی، أمِس دیُتُن اِکویلٹی برابر برابر، نہ۔ اِکویلٹی گٔے تیٚلہِ مۄہنیو اگر توٚملہٕ بوٗرۍ چھُ کلس پٮ۪ٹھ تُلان، تیٚلہِ گژھِ ہا مستوٗراتہِ تہِ توٚملہٕ بوٗرۍ۔ یہِ گٔے نہٕ، اسلام چھُنہٕ، عدل چھُنہٕ اتھ وَنان کینٛہہ۔ عدل مطلب گوٚو مردس یوٗتاہ حقوٗق شوٗبہِ، یِم چیٖز شوٗبہِ، أمِس دِژن تِمے کامہِ۔ مستوٗراتہِ یِم کامہِ شوٗبن، اسلامن دِژس تِمے کامہِ۔ ہۄتھ اِکویلٹی، تَتھ چھِ وَنان، یہِ گٔے مساوات۔ عدل چھُ الگ اکھ چیٖز، اِکویلٹی چھِ الگ اکھ چیٖز۔ وننُک غرض چھُ، اسلام چھُ سُہ مذہب یُس عدل پسند مذہب چھُ۔ اور سون ایمان چھُ، مسلمانن ہُنٛد عقیٖدٕ چھُ، ساروٕے کھۄتہٕ بوٚڑ عدل پسند یُس انسان چھُ، سُہ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ محمد صلی اللہ علیہ وسلم سٕنٛدِ پتہٕ یُس عدل پسند خلیفہٕ اوس، سُہ کُس اوس؟ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ سُہ اوس سُے ابا بکر صدیق، ییٚلہِ نبی علیہ الصلوۃ والسلامو انتقال کوٚر، لوٗکھ گٔے منتشر۔ حتیٰ کہ عمر بن خطاب چھُ ونان، اگر کٲنٛسہِ انسانن ووٚن، انتقال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس ژَٹہِ تلوارِ سۭتۍ کلہٕ تھوٚد عمر بن خطاب۔ ییٚلہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ آے، ابو بکرن پٔر یہِ آیت رضی اللہ تعالیٰ عنہ، وما محمد الا رسول، چھُنہٕ محمد صلی اللہ علیہ وسلم مگر اللہ تعالیٰ سُنٛد اکھ رسول۔ قد خلت من قبله الرسل، أمِس برونٛٹھ تہِ ٲسۍ واریاہ رسول آمٕتۍ، مگر اگر یِم رسول، یِم پیغمبر انتقال کرن یا شہید گژھن، امیُک مطلب گوٚو نہٕ اُمتی پھیرن پتہٕ بُتھ دیٖنہٕ نِش، دپن وۄنۍ روٗد نہٕ دیٖن باقٕے کینٛہہ۔ عمر بن خطاب ونان، یُتھُے مےٚ یہِ آیت بوٗز، مےٚ باسیو زن تہِ گٔے یہِ وۄنۍ یہِ آیت نٲزِل ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ حالانکہ صحابیس پٮ۪ٹھ ہیٚکہِ نہٕ یہِ آیت نٲزِل گٔژھِتھ۔ دَپان، ییٖژاہ کوٚر اَمہِ آیتہِ مےٚ اثر، میٛانیو زنٛگو ہیوٚک نہٕ میون بوجی، میون وزنٕے، بہٕ بیوٗٹھُس پتھر۔ مےٚ باسیو اَمہِ ساتہٕ، زَن گٔے اَمے ساتہٕ یہِ نٲزِل، یہِ آیہِ مُبارک۔ یِتھَے کٔنۍ چھُ سون مانُن، ابو بکرس پٮ۪ٹھ پتہٕ یُس عادل حکمران اوس، سُہ اوس عمر بن خطاب رضی اللہ تعالیٰ عنہ، ییٚمِس نہٕ مُسلمانٕے یوت کینٛہہ، بلکہِ مغربی فلاسفرز یِم چھِ، تِمو تہِ کٔرۍ أمۍ سٕنٛدِ عدلٕکۍ تعریٖف۔ یِمن أسۍ وَنان چھِ، یِم گٔے مستشرقیٖن، اورینٹلسٹس، تِمو تہِ چھِ کٔرمٕتۍ تعریٖف عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ اکھ بُک چھِ یۄس مائیکل ہارٹ سٕنٛز چھِ، تَتھ چھُ ناو دی 100 گریٹس۔ أمۍ چھِ اَتھ منٛز أنۍمٕتۍ، حالانکہ یہِ چھُ کرسچن نفر، أمۍ چھِ اَتھ منٛز أنۍمٕتۍ 100 پرفیکٹ اِنسان۔ پوٗنٛژمِس نمبرس پٮ۪ٹھ چھُن اوٚنمُت محمد، پوٗنٛژمِس نمبرس پٮ۪ٹھ چھُن اوٚنمُت عمر بن خطاب رضی اللہ تعالیٰ عنہ۔ گۄڈٕنِکِس نمبرس پٮ۪ٹھ چھُن اوٚنمُت محمد رسول اللہ صلی اللہ علیہ۔ حالانکہ یہِ کیٛاہ چھُ؟ یہِ چھُ کرسچن۔ ہاں، اتھ بُکہِ سۭتۍ چھُ اَسہِ اختلاف الگ۔ ونُن چھُ اَسہِ، غٲر تہِ گٔے سانٮ۪ن حکمرانن، ییٖتیٛاہ یِم عدل پسند ٲسۍ، انصاف پسند ٲسۍ، تِمن تعریٖف کرنہٕ خٲطرٕ تیار۔ گۄڈٕنیُک کوٚر اَسہِ ذِکِر امام عادل، سُہ اِنسان، سُہ اِمام، سُہ زیُٹھ یُس عدل پسند آسہِ، أمِس کرِ اللہ تعالیٰ عرش کِس سایس تل جاے یوم القیامت۔ نمبر گۄڈٕنیُک شخص۔ نمبر 2 شخص، وشاب نشأ فی عبادت اللہ تعالیٰ۔ دوٚیِم سُہ اِنسان ییٚمِس عرش کِس سایس تل کرِ قیامت دۄہ اللہ تعالیٰ جاے، سُہ جوان ییٚمۍ پنٕنۍ جوٲنی آسہِ اللہ تعالیٰ سٕنٛدِ عبادت اندر گُزٲرمٕژ۔ کیازِ اَسہِ چھُ معلوٗم اللہ تعالیٰ ہَس یُس پسندیدہ عبادت چھِ، سۄ چھِ جوٲنی ہٕنٛز عبادت۔ کیازِ کہِ جوٲنی منٛز چھُ اِنسانس پرٛٮ۪تھ کانٛہہ گۄناہ کرنہٕ خٲطرٕ، گۄناہ کرنُک قُدرت آسان، طاقت آسان۔ تَمے چھُ رب العزت پسند کران یہِ جوٲنی ہٕنٛز عبادت۔ بُجرس منٛز چھُ یِوان پتہٕ یہِ لوٗٹھ ڈٔکھرٲوِتھ۔ بُجرس منٛز چھُ أمِس کمرس آسان بینڈ گوٚمُت، یہِ چھُ دوان پتہٕ مسجد کُن۔ مگر رب العزتس چھِ پسند جوٲنی ہٕنٛز عبادت۔ اور اتھ جوٲنی متعلق گژھِ سوال تہِ قیامت دۄہ، ییٚلہِ اللہ تعالیٰ پانٛژھ سوال بندن کرِ۔ تِمو منٛز آسہِ دوٚیِم سوال، عن شبابه فيما أبلاه۔ اے جوانا، ژےٚ کریے مےٚ زندگی منٛز جوٲنی عطا، سۄ جوٲنی کتٮ۪ن راوٕرٕتھ؟ سۄ جوٲنی ما اوسُکھ ژٕ دُکانن پٮ۪ٹھ راوراون وول؟ سۄ جوٲنی ما اوسُکھ ژٕ زار پینجن پٮ۪ٹھ راوناون وول؟ سوال یی وۄنۍ جوٲنی متعلق کرنہٕ۔ أمِس جوانس چھِ کینٛہہ ذمہٕ دٲری عٲیِد گژھان۔ حالانکہ یہِ تہِ چھُ اکھ طویل بحث، فُل چھِنہٕ أسۍ ہٮ۪کان یِمن پوینٹن پٮ۪ٹھ طویل سان کتھ کٔرِتھ کینٛہہ، یِم چھِ اکھ اکھ موضوع الگ الگ۔ بہٕ چھُس مختصر تۄہہِ یِہُنٛد نقشہٕ کران پیش۔ أمِس جوانس چھِ کینٛہہ ذمہٕ دٲری عٲیِد گژھان۔ سُہ گوٚو گۄڈٕنِچ ذمہٕ دٲری، پیٚٹھۍ پیٚٹھۍ کرٕ بہٕ ذِکِر۔ أمِس چھُ گۄڈٕنیتھ رب العزت سُنٛد پسندیدہ بندٕ بننٕچ کوٗشش کرٕنۍ۔ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ مرحلس منٛز چھِ أمِس کوٗشِش کرٕنۍ، بہٕ گُزارٕ ہا پنٕنۍ زندگی تِتھٕے کٲٹھۍ یِتھ کٲٹھۍ رۄب چھُ یژھان۔ بہٕ چھُس طالبِ علم، بہٕ چھُس سٹوڈنٹ، مگر رۄب کیُتھ سٹوڈنٹ چھُ یژھان مےٚ وُچھُن؟ بہٕ چھُس تاجر، رۄب کیُتھ تاجر چھُ یژھان مےٚ وُچھُن؟ بہٕ چھُس دُکاندار، رۄب کیُتھ دُکاندار چھُ یژھان مےٚ وُچھُن؟ پرٛٮ۪تھ ساتہٕ تھٲیزِ خیال، رب العزت سٕنٛدِ منشہِ مُطابق بٔنۍزِ، یُتھ رب العزت ژےٚ نِش تقاضہٕ چھُ کران۔ یہِ چھِ گۄڈٕنِچ ذِمہٕ دٲری جوانس عٲیِد سپدان۔ دوٚیِم ذِمہٕ دٲری چھِ أمِس سپدان، یہِ کرِ تٔمِس رۄبہٕ سٕنٛز معرفت حٲصِل، یُس رۄب أمِس معبوٗدِ برحق چھُ۔ از چھُ مُسلمانس یِوان وننہٕ، مُسلمانس ہسا چھِ اقتصٲدی مسائل۔ از چھُ مُسلمانس یِوان وننہٕ، أمِس چھِ سیٲسی مسائل۔ یقیناً چھِ سیٲسی مسائل، یقیناً چھِ اقتصٲدی مسائل۔ از چھُ مُسلمانس یِوان وننہٕ، أمِس چھِ سمٲجی مسائل۔ یقیناً چھِ سمٲجی مسائل۔ مگر بوٚڑ مسلہٕ چھُ، اکھ انسان زانہِ پننِس معبوٗدِ برحقس اللہ سبحانہ و تعالیٰ۔ یہِ کرِ تٔمِس رۄبہٕ سٕنٛز معرفت حٲصِل۔ اگر کانٛہہ انسان ونہِ أمِس، "رۄبس سۭتۍ جوڑہوتھ ژٕ"، بیٛاکھ انسان وتھِ دپہِ، "یہِ گوٚو اختلٲفی مسلہٕ۔ رۄبس سۭتۍ جوڑُن گوٚو اختلٲفی مسلہٕ۔" أسۍ گژھو نہٕ مانن وٲلۍ آسٕنۍ کینٛہہ، یہِ چھُ اختلٲفی مسلہٕ۔ کیازِ کہِ حقیقی مُسلمان چھُ سُہ، یُس بیٚیِس مُسلمانس رشتہٕ جوڑِ اللہ سبحانہ و تعالیٰ سۭتۍ۔ سُہ رشتہٕ کرِ مضبوٗط۔ اگر أسۍ تٔمِس رۄبس سۭتۍ رشتہٕ آسہِ ہا مضبوٗط، أسۍ آسہو نہٕ رزق ژھانڈنہٕ وِزِ حرام رزق اپناوان۔ أسۍ آسہو دپان، نہ، سانہِ خٲطرٕ چھُ رۄبن رزق تھوٚومُت لیکھِتھ۔ یُس پرندٕ، یُس جانور صُبحن امہِ آلہِ منٛز چھُ نیران، أمِس چھا زٔمیٖن کُنہِ جایہِ آسان ؤیِتھ، چھُنہٕ آسان سٲنۍ پٲٹھۍ تھوٚومُت؟ أمِس چھا کانٛہہ سٹور آسان، کانٛہہ چیٖز أمِس جانورس، یُس یہِ صُبحن پننہِ امہِ آلہِ منٛز نیران چھُ؟ نہ، مگر بھروسہٕ چھُس آسان اللہ تعالیٰ۔ ییٚلہِ شامن اتھ ٲلِس کُن چھُ نیران، فاقہٕ چھُس نہٕ اللہ تعالیٰ سوزان کینٛہہ، یہِ چھُ آسان یٔڈ بٔرِتھ ووتمُت پننِس اتھ ٲلِس۔ ییٚلہِ رب العزتس أمِس جانورس توٚگ کھیٛاناوُن، ژےٚ کیٛازِ کھیٛاناوی نہٕ اللہ؟ حتیٰ کہِ دُنیاہس منٛز چھِ کینٛہہ تِم جانور، یِم یِوان چھُ وننہٕ، تِم چھِ دۄہس 15 لٹہِ کھٮ۪وان۔ تِمن ییٚلہِ اللہ تعالیٰ 15 لٹہِ چھُ دۄہس کھیٛاناوان، ژٕ تہٕ بہٕ کوٗتاہ بتہٕ پھوٚل چھِ کھٮ۪وان، پتہٕ کھیٛاناوِ نہٕ اَسہِ اللہ تعالیٰ، اگر نہٕ ژےٚ حرامس تھپھ دِژ۔ وجہ چھُ معرفت الہی، اللہ تعالیٰ سٕنٛز معرفت۔ چاہے تنہٲیی منٛز آسوا، چاہے لوٗکن اندر آسوا، اللہ تعالیٰ سٕنٛز معرفت۔ یہِ چھِ دوٚیِم ذِمہٕ دٲری أکِس جوانس بنان، کیازِ کہِ یہِ گژھِ نہٕ یہِ جوٲنی غلط چیٖزن منٛز آوراوُن کینٛہہ، جوٲنی متعلق گژھِ أمِس قیامت دۄہ سوال۔ ترٛیٚیِم ذِمہٕ دٲری چھِ أمِس، سُہ گوٚو، یہِ کرِ تِمن باطل لوٗکن، یِم دیٖنِ اسلامس تاویٖل چھِ کڑان، دیٖنِ اسلامس مُختٔلِف معنی چھِ نِوان کٔڑِتھ، تتھ کرِ یورٕ علمی دلائل، ہیٚچھِ علم، پرِ علم، پتہٕ دی تِمن لوٗکن جواب۔ کمہِ سۭتۍ؟ تلوارِ سۭتۍ نہٕ کینٛہہ، ہتھیارو سۭتۍ نہٕ کینٛہہ، قلمہٕ سۭتۍ، قلمہٕ سۭتۍ۔ دُنیاہس منٛز اگر انقلاب چھُ آمُت، سُہ چھُ قلمہٕ سۭتۍ آمُت، سُہ چھُ علمہٕ سۭتۍ آمُت۔ جنگ و جدالن چھُنہٕ انقلاب اوٚنمُت کینٛہہ۔ یہِ چھُ اونلی قلم، یُس انقلاب چھُ دُنیاہس اندر انان، یُس قومن عروج چھُ دِوان، قومن تھزر چھُ دِوان۔ گوٚو أکِس انسانس، أکِس فردس چھِ یہِ جوٲنی دیٖنِ اسلام چہِ تعلیٖم منٛز گُزارٕنۍ۔ گٔے زٕ شخص۔ دوٚیِم ووٚن اَسہِ سُہ شخص، ییٚمۍ پنٕنۍ جوٲنی رۄبہٕ سٕنٛدِ عبادت منٛز آسہِ گُزٲرمٕژ، اللہ تعالیٰ دِیَس قیامت دۄہ عرشُک سایہِ۔ گٔے زٕ۔ ترٛیٚیِم، ورجل قلبه معلق في المساجد۔ سُہ انسان ییٚمۍ سُنٛد دِل لٔٹکِتھ آسہِ مساجد سۭتۍ۔ لٔٹکِتھ مطلب کیٛاہ گوٚو؟ 24 گھنٹن منٛز آسہِ 23 گھنٹہٕ آسان مسجد منٛزٕے؟ نہ۔ یہِ آسہِ پنُن کار تہِ کرن وول، دُکاندٲری تہِ کرن وول، پنُن تجارت تہِ کرن وول، مگر سکوٗن تہٕ اطمینان آسٮ۪س مساجد اندر میلان۔ مسجد اندر آسہِ واتان، دپان آسہِ سٲرٕے تھکاوٹ ژٔجِم، ییٚتی کرٕ ہا آرام۔ بعض لوٗکھ چھِ ونان، دپان، ہے، کینٛہن مساجدن منٛز چھُنہٕ یہِ سکوٗن وکوٗن پاتھن کِہیٖنۍ۔ اتھ چھِ علماء کینٛہہ ریٖزن کران بیان۔ نمبر 1 ریٖزن چھُ، خطرٕ چھُ اتھ مسجد منٛز آسہِ حرام مال لوٚگمُت بناونس اندر، تمے آسہِ نہٕ اتہِ سکوٗن یِوان۔ نمبر 1 ریٖزن۔ نمبر 2 ریٖزن، مسجد منٛز کیازِ چھُنہٕ کٲنٛسہِ انسانس سکوٗن پاتھن؟ وجہ چھُ، اتھ مسجد منٛز آسن کالہٕ تہِ لڑایہِ آسان، صُبحن تہِ لڑایہِ آسان۔ رفع الیدین کروا کِنہٕ نہ کروا؟ چوب أتھۍ پٮ۪ٹھ، کانٛگڑِ أتھۍ پٮ۪ٹھ۔ اَتھٕ تُلوا تھوٚد یا نہ تُلوا تھوٚد تہٕ وٲلِو کانٛگڑِ۔ یِہوٚے وجہ چھُ بنان أکِس جوانس، سُہ چھُ گژھان یِمو مساجدو نِش دوٗر، وجہ چھُ تُہٕنٛز تہٕ میٲنۍ لڑٲے بنان۔ وجہ چھُ، أسۍ چھِنہٕ یہِ جوان تِمن مسائلن منٛز آوُر تھاوان، یِم نہٕ کانٛہہ معنی چھِ تھاوان، یِم فروعی مسئلہٕ چھِ۔ گوٚو دوٚیِم آو سُہ ذِکر کرنہٕ، ییٚمۍ پنُن دِل جوٗڑ مساجد سۭتۍ۔ مسجد چھِ معموٗلی لژھ آسان، أمِس چھِ دِلس ژھٹہٕ ژھٹہٕ لگان، یہِ چھُ فوراً جاڑوٗ انان تہٕ فوراً بنان مسجد یور گوٚو۔ یہِ أمِس چھُ باسان مسجد چھُ فلٲنۍ چیٖز، بٔتۍ چھِ سڑیمٕژ، أمِس چھِ دِلس ژھٹہٕ ژھٹہٕ لگان، فوراً چھُ گژھان دُکاندارس نِش تہٕ بٔتۍ چھُ انان۔ یِہوٚے گوٚو أمۍ سُنٛد دِل چھُ مسجد سۭتۍ جُڑِتھ۔ ترٛیٚیِم کوٚرُکھ یِہوٚے ذِکر، ییٚمِس عرشُک سایہِ کرِ اللہ تعالیٰ قیامت دۄہ، أمِس آسہِ رِشتہٕ مساجدن سۭتۍ، یہِ آسہِ مسجد منٛز سکوٗن محسوٗس کران۔ ژوٗرِم اِنسان، ییٚمِس عرشہِ کِس سایس تل اللہ تعالیٰ قیامت دۄہ تھٲیہِ۔ رجلان تحابا فی اللہ اجتمعا علیہ وتفرقا علیہ۔ زٕ اِنسان یِم پانہٕ ؤنۍ محبت آسن کران محض اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ مےٚ چھے ژےٚ سۭتۍ دوستی، ژٕ چھُکھ نمازِ گُزار۔ مےٚ چھے ژےٚ سۭتۍ برابردی، بہٕ چھے ژےٚ سۭتۍ تجارت کران، ژٕ چھُکھ ایٖماندار۔ رۄبہٕ سٕنٛدِ خٲطرٕ چھُ ژےٚ سۭتۍ بہٕ کاروبار کران۔ چٲنۍ تہٕ میٲنۍ دوستی چھِ یتھ پٮ۪ٹھ ڈِپینڈ، ژٕ چھُکھ ایٖمان وول نفر۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، یِمن دۄن اِنسانن ہٕنٛز دوستی، یہِ محبت آسن پانہٕ ؤنۍ کران رۄبہٕ سٕنٛدِ خٲطرٕ، بیٚیہِ آسن پانہٕ ؤنۍ نفرت تہِ کران رۄبہٕ سٕنٛدِ خٲطرٕ۔ ییٚلہِ الگ آسن گژھان، ریٖزن آسہِ بنان اللہ تعالیٰ سُنٛد دیٖن۔ یِم چھِ زٕ شخص تِم، یِم تہِ اللہ تعالیٰ سٕنٛدِ، یعنی عرشہِ کِس سایس تل آسن یوم القیامت دۄہ۔ نبی علیہ الصلوۃ والسلام فرموو، من احب للہ، یُس کٲنٛسہِ سۭتۍ محبت چھُ کران رۄبہٕ سٕنٛدِ خٲطرٕ۔ بہٕ چھُس تۄہہِ سۭتۍ محبت کران اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ تُہۍ چھِو مےٚ سۭتۍ محبت کران اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ وابغض للہ، بیٚیہِ یُس اللہ تعالیٰ سٕنٛدِ خٲطرٕ کٲنٛسہِ سۭتۍ بُغض تھاوان۔ تُہۍ چھِو وَنان ہوٚتٮ۪ن ہمساے چھُو تۄہہِ کانٛہہ آسان، أمِس چھُ نیٚچوٗ فار ایگزامپل زار گِنٛدان۔ تُہۍ چھِو أمۍ سٕنٛدِس نیٚچوِس سۭتۍ نفرت تھاوان، مگر زٔمیٖن لڑٲے چھَنہٕ کینٛہہ۔ نفرت چھِ اَمہِ موٗجوٗب، یہِ چھُ اللہ تعالیٰ سُنٛد نافرمان۔ وابغض للہ، یُس رۄبہٕ سٕنٛدِ خٲطرٕ کٲنٛسہِ سۭتۍ بُغض تھاوِ۔ واعطی للہ، یُس کٲنٛسہِ کانٛہہ چیٖز دِیہِ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ ومنع للہ، یُس کٲنٛسہِ کانٛہہ چیٖز رُکایہِ رۄبہٕ سٕنٛدِ خٲطرٕ۔ فرمووُکھ، استکمل الایمان، أمِس گوٚو مُکمل ایٖمان۔ یہِ ووت ایٖمان کِس ہایسٹ پیٖکس پٮ۪ٹھ۔ یہِ بنیو ایٖمان وول نفر۔ یُس پرٛٮ۪تھ کانٛہہ کٲم، محبت آسہِ کٲنٛسہِ سۭتۍ کران رۄبہٕ سٕنٛدِ خٲطرٕ، نفرت آسہِ کٲنٛسہِ سۭتۍ تھاوان رۄبہٕ سٕنٛدِ خٲطرٕ۔ گٔے ژور قٕسم شخص تِم، یِمن اللہ تعالیٰ عرشُک سایہِ دِیہِ یوم القیامت۔ پوٗنٛژِم، ورجل دعته امرأة ذات منصب وجمال فقال إني أخاف الله۔ اہم نقطہٕ چھُ ییٚمہِ۔ سُہ اِنسان ییٚمِس کانٛہہ خوتوٗن گۄنہَس کُن دعوت دِیہِ، سۄ خوتوٗن کۄس آسہِ؟ سۄ نہ سا آسہِ کانٛہہ مٔکٕر خاتوٗن کینٛہہ۔ حدیثس منٛز آیہِ تٔمۍ سٕنٛز صفت بیان کرنہٕ۔ ذات منصب، سۄ آسہِ عہدٕ واجِنۍ، سۄ آسہِ بڑِ خاندانٕچ کوٗر، سۄ آسہِ عزت واجِنۍ کوٗر، سۄ آسہِ مالدار کوٗر، بیٚیہِ آسہِ خوٗبصوٗرت کوٗر۔ سۄ دِیہِ أمِس اِنسانس گۄنہَس کُنتھ دعوت، مگر یہِ دَپٮ۪س، إني أخاف الله، بہٕ چھُسے رب العزتس کھوژان۔ مگر یہِ جوان کر ہاوِ یہِ کردار، ییٚلہِ أمِس معرفت آسہِ اللہ سبحانہ و تعالیٰ۔ یِتھ کٲٹھۍ زن یوسف علیہ الصلوۃ والسلامن یہِ کردار ہوو۔ سورہ یوسفس اندر چھُ یہِ، یعنی یہِ چھُ زبردست قرآن مجید کو، یتھ قرآنن ووٚن پانے، یہِ چھُ احسن القصص، بہترین واقعہ قرآن مجید اندر۔ یہِ چھُ پرُن لایق سورہ، مگر جمعہس پٮ۪ٹھ نہٕ کینٛہہ، درسن اندر۔ اہتمام گژھِ کرُن۔ ونٛدس ٲسۍ، یُس یہِ آز تۭرِ ہُنٛد موسم چھُ، سٲنۍ سلف ٲسۍ اتھ واریاہ فٲیدٕ تُلان۔ شامن ٲسۍ درس و تدریس لاگان، فٲیدٕ گژھِ تُلُن، کیازِ ونٛدس منٛز چھِ سٲری بِہِتھ آسان، تتھ منٛز گژھِ یہِ سورہ مبارک پرُن۔ سُہ مرد، ییٚمِس کٲنٛسہِ مستوٗرات گۄنہس کُنتھ دعوت دِژ، أمِس اوس اختیار، یہِ ہیٚکہِ ہا گۄناہ کٔرِتھ تہِ، مگر رۄب سُنٛد محبت اوسُس دِلس منٛز، دوٚپُس، إني أخاف الله۔ ییٚلہِ یوسف علیہ الصلوۃ والسلامس دعوت دِژ گۄنہس کُن زلیخاہس، سورہ یوسفس اندر، زِ وراودته التي هو في بيتها عن نفسه۔ وغلقت الأبواب وقالت هيت لك، قال معاذ الله۔ مستورات چھِ خوٗبصوٗرت، مستورات چھِ بادشاہ سٕنٛز گرواجِنۍ، بیٚیہِ چھِ خوٗبصوٗرت، بیٚیہِ چھِ پونٛسہٕ تھاوان، بیٚیہِ چھِ أکِس مردس یورے ونان، "ژٕ یہِ مےٚ نزدیٖک"، مگر کردار وٕچھِو۔ قال معاذ الله، بہٕ چھُس اللہ تعالیٰ سٕنٛدِس پناہس منٛز۔ إني أخاف الله، بہٕ چھُس رب العزت۔ یِہوٚے کردار اگر مسلمان اَسہِ گۄناہ وِزِ دِوان ہٲوِتھ، نتہٕ اوس یوسف علیہ الصلوۃ والسلامس فُل اختیار گۄناہ کرنُک۔ دروازٕ ٲسۍ بنٛد، وٕچھن وول اوس نہٕ کٕہٕنۍ، لڑکی چھِ پانے گۄناہس کُن دعوت دِوان، مگر کردار، إني أخاف الله، بہٕ چھُس اللہ تعالیٰ۔ یہِ چھُ ایمان، یہِ چھُ اللہ تعالیٰ سۭتۍ حقیٖقی محبت۔ مگر یہِ محبت گژھِ تیٚلہِ پٲدٕ، ییٚلہِ یتھ دِلس منٛز آسہِ گۄڈٕ محبت بسیومُت اللہ سبحانہ و تعالیٰ۔ پوٗنٛژِم کوٚرُکھ ذِکِر سُہ شخص ییٚمِس کانٛہہ عورت دعوت دی گۄناہس کُن، مگر یہِ پکہِ نہٕ۔ شیٚیِم اِنسان، ورجل تصدق بصدقة، سُہ اِنسان یُس صدقہٕ آسہِ دِوان، فأخفاها، پتہٕ آسہِ اتھ صدقس چھُپاوان، حتى لا تعلم شماله ما تنفق يمينه، حتیٰ کہِ أمۍ سٕنٛدِس کھوورِس اتھس آسہِ نہٕ پَیی لگان دٔچھِنۍ اتھن کیٛاہ خرچو۔ یعنی صدقہٕ آسہِ کران، کٲنٛسہِ غریٖبس آسہِ پونٛسہٕ واتناوان، مگر اعلانیہ آسہِ نہٕ کران کینٛہہ۔ سیلفی آسہِ نہٕ تٔمِس اِنسانس سۭتۍ تُلان گۄڈٕ کینٛہہ، فوٹو آسہِ نہٕ تٔمِس اِنسانس سۭتۍ تُلان کینٛہہ، أمِس کوٚر مےٚ یِتھ کٲٹھۍ سۄچھ۔ احسان آسہِ نہٕ جتلاوان کینٛہہ، بلکہِ راتو رات آسہِ تٔمِس اِنسانس مدد کران۔ صدقہٕ آسہِ کران، مگر لوٗکن بٕتھِ کنہِ نہٕ کینٛہہ، لوٗکن ہاونہٕ موٗجوٗب۔ یُس کٲنٛسہِ مُسلمانس صدقہٕ آسہِ کران، پتہٕ آسہِ چھُپاوان۔ نبی علیہ الصلوۃ والسلامو فرمو أکِس حدیثس اندر، مصیبت چھُ ٹالان أمِس انسانس نِش اللہ سبحانہ و تعالیٰ۔ دوٚیِم فٲیدٕ کیٛاہ میلٮ۪س؟ قیامت دۄہ آسہِ عرشہِ کِس سایس۔ گوٚو، أسۍ تہِ ییٚلہِ صدقہٕ آسو کران، أسۍ تہِ آسو واریاہ صدقہٕ کران، مگر بعض اوقات چھُ سون صدقہٕ کرُن ضایع گژھان لُکن ہٕنٛدِ ہاونہٕ موٗجوٗب، ریاکٲری سۭتۍ ضایع گژھان۔ بعض اوقات چھِ مسجد ہٕنٛز تعمیٖر آسان، ژےٚ چھُے جذبہٕ یِوان، ژٕ چھُکھ دَپان، ہے، بہٕ تھاوٕ دباو وۄنۍ ییٚتہِ، نٲلِس منٛز گژھِ دباو میون روزُن تہٕ مسجد پشی میون۔ حالانکہ اتھ منٛز چھُ، أمِس چھُ اخلاص آسان درٛامُت، یہِ مسجد پش دیُن چھُ ضایع۔ مدد چھُے ژےٚ کرُن، خُفیہ مدد۔ ژٕ آس رب العزتس ونان، یۄس تہِ بہٕ کٲم چھُسے کران، اتھ منٛز تھٲیزِ مےٚ اخلاص۔ ییٚلہِ تُہنٛزِ تہٕ میانہِ عملہِ منٛز اخلاص گژھِ، یہِ چھُ اعمالن ہُنٛد قبولیتُک گۄڈٕنیُک شرط۔ گوٚو، شیٚیِم انسان کوٚر اَسہِ ذِکِر، أسۍ چھِنہٕ یِہٕنٛز تفصیٖل بیان کران کینٛہہ، تِکیٛازِ وقت چھُنہٕ تیوٗت کینٛہہ۔ شیٚیِم انسان ییٚمِس قیامت دۄہ عرشُک سایس تل تھایہِ اللہ تعالیٰ، سُہ چھُ سُہ انسان ییٚمۍ صدقہٕ آسہِ کوٚرمُت، مگر پتہٕ آسن نہٕ ہاو تہٕ باو کوٚرمُت کینٛہہ، پتہٕ آسن یہِ صدقہٕ چھُپومُت، پتہٕ آسن نہٕ لوٗکن تھی ظٲہِر کوٚرمُت۔ سٔتِم انسان تہٕ ٲخری انسان، ورجل ذكر الله خاليا ففاضت عيناه۔ سُہ انسان یُس تنہٲیی منٛز رۄبس آسہِ یاد، ففاضت عيناه، پتہٕ آسنس یِم أچھ تر گژھان، یِمو أچھو آسٮ۪س اوٚش جٲری۔ کیازِ کہِ یہِ آسہِ احتساب کران، ما قدمت لغد، کۭتیاہ اعمال تھٲے مےٚ پگہہ۔ آز چھُ تۄہہِ جمعہ دۄہ کٲم، شامن یُتھُے تُہۍ بِہِو، خۄفتن نٮ۪ماز پٔرِتھ رٔٹۍزیو تُہۍ قلم تہٕ ڈیری، تُہۍ لیکھزیو پنٕنۍ اعمال پننیو اتھو سۭتۍ پننہِ اتھ ڈیری پٮ۪ٹھ، تُہۍ وٕچھزیو کۭتیاہ سَمن۔ پتہٕ وٕچھزیو اسہِ ہیٚکیٛاہ اللہ تعالیٰ ییٖتہن یِمن نیکین پٮ۪ٹھ جنت دِتھ۔ حالانکہ اسہِ چھُ تمہِ کھۄتہٕ تہِ زیادٕ قرض اللہ سبحانہ و تعالیٰ سُنٛد، یُس أسۍ دُنیاہس منٛز یِم شاہ ہٮ۪وان تہٕ کھالان۔ سُہ انسان، رجل ذكر الله، یُس اللہ تعالیٰ سُنٛد ذِکر آسہِ۔ ذِکر گوٚو نہٕ یُتُے یوت، سبحان اللہ، الحمدللہ، اللہ اکبر۔ دِلس منٛز آسہِ رۄبس یاد، اے رۄبا، مےٚ نا چھِ تیٖتیٛاہ اعمال۔ رۄبا، مےٚ چھِ 60 ؤری، 70 ؤری گُزٲرۍ، مگر اگر بہٕ عملہٕ لیکھے پننہِ اتھ ڈیری، یِم سَمن نہٕ۔ رۄبا، چونُے چھُ فضل، بہٕ چھُسے اَمے فضلُک سوال کران، رۄبا، میانٮ۪ن گۄنہن کٔرۍزِ مغفرت۔ اے رۄبا، اَسہِ سارنٕے ہٕنٛدٮ۪ن گۄنہن کر مغفرت۔ یہِ گژھِ اکھ انسان رۄبس دُعا کرُن، بلکہِ پٔر ڈے شامن گژھِ اکھ انسان پننِس پانس احتساب کرُن، یتھ دۄہس منٛز کٔرا مےٚ کانٛہہ سا عمل، یۄس بہٕ روزِ محشرس منٛز رۄبس بٕتھِ کنہِ تراوٕ، بہٕ دپس، مےٚ دِ جنت۔ گٔنٛزرٲوۍزیو کۭژاہ اعمال آسن، شاید کیٛاہ آسہِ اکھ یا زٕ نفر ییٚمِس کانٛہہ عمل یعنی سمہِ۔ باقٕے چھِ أسۍ سٲری رۄبہٕ سٕنٛدۍ ژھٔری بندٕ، مُسلمان پننِس پانس ناو، ایمان وٲلۍ پننِس پانس ناو، مگر عملہِ کِنۍ اگر وٕچھو، اگر پننیو اعمالو کِنۍ وٕچھو، تِم چھِ زیٖروَس برابر، تِم چھِنہٕ کِہیٖنۍ۔ گوٚو اکھ اِنسان اگر دپان چھُ، مےٚ تہِ گژھِ اللہ تعالیٰ سُنٛد امہِ عرشُک سایہِ نصیٖبس گژھُن، یہِ کرِ کوٗشِش، بہٕ گژھٕ یِمو ستو منٛز اکھ بننُک کوٗشِش۔ علی الخصوص یُس لاسٹُک اَسہِ ذِکِر کوٚر، رجل ذکر اللہ، یُس اللہ تعالیٰ سُنٛد ذِکِر آسہِ کران۔ اتھ لگن نہٕ پونٛسہٕ کینٛہہ، اتھ لگہِ نہٕ مال کینٛہہ، بس احتسابٕچ چھِ ضروٗرت، تنہٲیی منٛز چھُ رب العزت یاد کرُن ضروٗرت۔ یُس رب العزتس تنہٲیی منٛز چھُ یاد کران، یُس رب العزتس انہِ گٔٹِس منٛز یاد چھُ کران، رب العزت چھُس فرشتن منٛز یاد کران، رب العزت چھُس ملائکۃ المقربینن منٛز یاد کران۔ رب کیازِ کرِ نہٕ سٲنۍ مسائل حل؟ رب کیازِ کرِ نہٕ سانہِ پریشٲنی حل، سٲنۍ حالات حل؟ مگر ژٕ کر بنیوکھ ربس یاد کرُن؟ ژےٚ کوٚرُتھ اسبابن پٮ۪ٹھ بھروسہٕ، مگر یُس مسبب الاسباب چھُ، تٔمِس پٮ۪ٹھ تھوٚوُتھ نہٕ بھروسہٕ۔ ژےٚ دوٚپُتھ، ہے، یتھ کامہِ خٲطرٕ چھُ یہِ سبب، مےٚ کوٚر یہِ سبب اختیار، وۄنۍ پاتھِ مےٚ ہُہ چیٖز۔ سبب اختیار کٔرِتھ ربس پٮ۪ٹھ توکل کرُن، یِہوٚے چھُ ایمان۔ کانٛہہ انسان دپہِ، سببسٕے پٮ۪ٹھ یوت کرو بھروسہٕ، أمۍ سُنٛد ایمان چھُ ناقص۔ کانٛہہ انسان ونہِ، ربس پٮ۪ٹھٕے یوت کرو بھروسہٕ، مگر سبب کرو نہٕ اختیار، یہِ تہِ چھُنہٕ صحیح ایمان۔ یعنی کانٛہہ انسان چھُ یِتھ کٲٹھۍ، یہِ چھُ بٮ۪مار، أمِس چھُ دوا وغیرہ کھیوٚن، أمِس چھُ ڈاکٹرس نِش گژھُن، یہِ چھُ دپان، ہے، مےٚ چھُ فُل بھروسہٕ، رب کرِ مےٚ ٹھیٖک۔ أمِس اوس ربن سبب تھوٚومُت دوا، مگر یہِ چھُنہٕ دوا کھٮ۪وان، دپان، رب کرِ مےٚ ٹھیٖک، مےٚ چھُ ایمان۔ أمِس انسانس ونو، یہِ چھُ پاگل۔ کیازِ؟ أمِس اوس ربن اسباب تھوٚومُت، گۄڈٕ کر اسباب اختیار، پتہٕ کر توکل اللہ تعالیٰ ہس پٮ۪ٹھ۔ یِہوٚے چھِ ایمان۔ اللہ تعالیٰ ہس کرو دعا، اے اللہ تعالیٰ، اسہِ تھٲو یِمن خۄش نصیٖب ستن افرادن اندر۔ اے ربا، اسہِ یِم خطا چھِ گژھان، تِم خطا کر معاف۔ اے ربا، سٲنۍ صغیٖرہ، سٲنۍ کبیٖرہ گۄناہ کر معاف۔ اے ربا، سانٮ۪ن حالاتن پٮ۪ٹھ کر رحم۔ اے ربا، مسلمانن ہٕنٛز پریشٲنی کاس، اسہِ دِ مصائب و مشکلاتو نِش نجات۔ اے ربا، یِم تہِ ہموٗم تہٕ غموٗم چھِ، اسہِ دِ ہموٗمو تہٕ غموٗمو نِش نجات۔ اے ربا، یِم یتھ مجلس اندر بُزرگ چھِ، عمرِ دراز کرُکھ عطا، عمرِ دراز کرُکھ عطا۔ اے ربا، اسہِ پوشناو پننٮ۪ن زِٹھٮ۪ن، پننٮ۪ن بُزرگن ہُنٛد سایہِ۔ اے ربا، یِم یتھ علاقس اندر گُزریمٕتۍ، تِہنٛز قبر کر کُشاد، تِہنٛز لحد کر کُشاد، تِہنٛز قبر کر پُر نوٗر، تِہنٛز لحد کر پُر نوٗر۔ اے ربا، یِمن والدین بصحت و سلامت چھِ، تِمن کر عمرِ دراز عطا۔ اے ربا، اسہِ بناو پننٮ۪ن والدینن ہٕنٛدۍ صالح اولاد۔ اے ربا، یِم بے اولاد چھِ، تِمن کر اولادِ صالح عطا۔ اے ربا، یِم بے اولاد چھِ، اولادِ صالح کرُکھ عطا۔ ربا، یِمن سوٗزمٕتۍ چھِ، تِہنٛدۍ اولاد بناوُکھ صالح اولاد۔ اے ربا، یِم تہِ بٮ۪مار، شفایہِ کاملہ کرُکھ عطا۔ یتھ مجلس اندر یِم بٮ۪مار، شفایہِ عاجلہ کرُکھ عطا۔ اے ربا، یِم لا علاج بٮ۪مار چھِ، ربا، کٕہٕنۍ علاج چھُکھ نہٕ۔ ربا، چانے دربار چھِ سوال کران، ربا، شفایہِ کاملہ کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ ربا، یِم سانہِ ماجہِ بٮ۪مار، شفایہِ عاجلہ کرُکھ عطا، شفایہِ کاملہ کرُکھ عطا۔ اے ربا، اسہِ کر حلال روزی عطا۔ اے ربا، سٲنِس تجارتس منٛز کر برکت، سٲنِس زیننس منٛز کر برکت، سٲنِس کماونس اندر کر برکت۔ ربا، یِم بے روزگار چھِ، وسعتِ روزی کرُکھ عطا، حلال روزگار کرُکھ عطا۔ ربا، حلال روزگار کرُکھ عطا۔ اللهم انصر من نصر دين محمد صلى الله عليه وسلم، واجعلنا منهم، واخذل من خذل دين محمد صلى الله عليه وسلم، ولا تجعلنا منهم. عباد الله، رحمكم الله، إن الله يأمركم بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر، والله يعلم ما تصنعون. والسلام عليكم ورحمة الله وبركاته.